اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاپِک کیٛاہ سا چھُ آز؟ عقل مند مچھیرا، اَمیُک باقٕے حصہٕ پَرو أسۍ۔ سبجکٹ اردو، کلاس فورتھ۔ بادشاہ سلامت مسکراتے ہوئے، اچھا، کیا اس دنیا میں تم جیسا کوئی دوسرا بیوقوف موجود ہے؟ بادشاہ ووٚتھُس اَسان اَسان، کیٛاہ یَتھ دُنیاہَس منٛز چھا ژےٚ ہیوٗ بیکلا بیٚیہِ کانٛہہ؟ کون ہے؟ وہ کہاں ہے؟ کُس چھُ سُہ؟ سُہ کَتہِ چھُ؟ حاضر کرو، ژٕ کر سُہ حٲضِر تاکہ اس کا حصہ جلد دیا جائے گا۔ دیا جائے، تاکہ تٔمِس تہِ ہسا یی پَنُن حصہٕ دِنہٕ۔ مچھیرا ان داتا، مچھیرا ووتُس، مالک، سُہ چھُکھ مٲلِک، وہ کوئی دوسرا نہیں ہے، سُہ چھُنہٕ بیٚیہِ کانٛہہ، وہ آپ کے محل کا دریبان ہے، سُہ ہسا چھُ چانہِ محلُک یُس یہِ گیٹ کیٖپر، یُس یہِ پہرٕ دار چھُ، سُے ہسا چھُ سُہ۔ بادشاہ سلامت حیرت سے، حیرت سے میرے محل کا دریبان ڈیش ڈیش، وہ کیسے؟ میانہِ محلُک دریبان یُس یہِ پہرٕ دار چھُ، سُہ کِتھ پٲٹھۍ چھُ بیوقوٗف؟ مچھیرا عالی جا، بات یہ تھی کہ دریبان مجھ کو اندر آنے ہی نہیں دیتا ہے۔ یہِ دریبان ہسا چھُ، یہِ نہ سا اوس نہٕ مےٚ گیٹ اَندَر دِوان اَژنَے کینٛہہ، جب تک کہ اس نے مجھ سے وعدہ نہ لیا۔ یعنی أمۍ ہسا چھُ مےٚ سۭتۍ وعدٕ کوٚرمُت کہ جو بھی اس مچھلی کی قیمت مجھ کو ملے گی، یُس سا تہِ تۄہہِ یِمَن گاڈَن ہُنٛد قۭمَتھ معاوضہٕ اوس مےٚ آدھا اس کا ہوگا، یہِ تَمیُک ہسا دیٖزِ نٮ۪صٕف مےٚ تہِ۔ بادشاہ سلامت، دریبان کو ہمارے حضور فوراً حاضر کیا جائے۔ تہٕ بادشاہ ووٚتھُس، سُہ دریبان، سُہ پہرٕ دار کٔرِو سا یَتھ حٲضِر فٹافٹ میٲنِس یَتھ دربارَس منٛز۔ دریبان کو چند سپاہی پکڑ کر لاتے ہیں۔ یہِ ہسا اوٚن کینٛژو نفرو رٔٹِتھ۔ دریبان خوف کے مارے تھر تھر کانپ رہا ہے۔ دریبان یہِ پہرٕ دار ہسا اوس بِچار کانپ کانپ، یہِ ہسا اوس کانپنیومُت۔ بادشاہ سلامت، بے ایمان اور رشوت خور دریبان کی پیٹھ پر 50 کوڑے کس کر لگائے جائیں۔ أمِس دِیِو سا 50 کوڑ تِتھ پٲٹھۍ، یہِ ہسا گژھِ یاد تھاوُن، اور اس کی نوکری سے نکال دیا جائے۔ یہِ ہسا یی نِم نوکری منٛز کڑنہٕ، کیٛازِ أمۍ ہسا چھُ تۄہہِ دھوکھَے دیُتمُت سٲنِس یَتھ بادشٲہی۔ مچھیرے سے مخاطب ہو کر، ہم تمہاری عقل مندی سے بہت خوش ہوئے۔ أسۍ بس، بادشاہ ہسا گوٚو أمۍ سٕنٛدِس اَتھ گاڈٕ رَٹَن وٲلِس أمِس مچھیریَس سَخ خۄش یہِ وَننہٕ سۭتۍ کہِ ژےٚ ہسا کوٚرُتھ پوٗرٕ پَنٕنۍ عقلہِ منٛد مُظٲہرٕ۔ وزیر میاں، مچھیرے کو اشرفیوں کی تھیلیاں انعام میں دی جائیں۔